بسم اللہ الرحمن الرحیم۔ آز چھُ اَسہِ کَرُن سکویر روٗٹ کُنہِ نمبرُک through repeated subtraction method یا پرٛایم فیکٹرایزیشن میتھڈٕکۍ ذٔریعہٕ۔ مگر اکھ چیٖز چھُ تھاوُن ذہنس منٛز، یُس رِپیٖٹِڈ سبٹریکشن میتھڈ چھُ، یہِ چھِ أسۍ کران لۄکٹٮ۪ن نمبرن پٮ۪ٹھ ایپلاے۔ اگرے أسۍ بڑٮ۪ن نمبرن پٮ۪ٹھ یِہوٚے رِپیٖٹِڈ سبٹریکشن میتھڈ کرو ایپلاے، اتھ چھُ اکھ ڈرابیک اکھ کہِ یہِ چھُ ٹایم کنزیوٗمِنگ میتھڈ۔ تتھ صوٗرتس منٛز کران چھِ أسۍ، ییٚلہِ اَسہِ کُنہِ بٔڑِس نمبرس آسہِ سکویر روٗٹ کرُن، تَمہِ وقتہٕ چھِ أسۍ کران تھرٛوٗ پرٛایم فیکٹرایزیشن میتھڈٕکۍ ذٔریعہٕ سُہ کوسچن سالو، یا نِوان چھِ أسۍ تَتھ وَنان بیٚکِس میتھڈس تھرٛوٗ لانگ ڈِوِجن میتھڈ۔ بہٕ ہاوٕ تۄہہِ، بہٕ کَرٕ شروٗع۔ بہٕ نِمَن اکھ نمبر، تَتھ نمبرس کَڑٕ بہٕ square root through repeated subtraction. Suppose بہٕ کَڑٕ square root of 100 through repeated subtraction method. یعنی کہِ مےٚ چھُ یَتھ 100س کَرُن سبٹریکٹ odd successive natural numbers repeatedly from 1. 1 پٮ۪ٹھ یِم تہِ سکسیسِو آڈ نیچرل نمبرز چھِ، تِم چھِ مےٚ یَتھ سبٹریکٹ کَرٕنۍ۔ تیوٗت کال چھِ مےٚ سبٹریکٹ یِم کَرٕنۍ، یوٗت کال بہٕ 0وَس نِش واتہٕ۔ ییٚلہِ بہٕ 0وَس نِش واتہٕ، تَمہِ پَتہٕ وٕچھٕ بہٕ مےٚ کۭتہَن سٹیپَن منٛز گوٚو یہِ کوسچن، یعنی کہِ بہٕ کٔژَن سٹیپَن منٛز ووتُس یہِ کوسچن سبٹریکٹ کرنَس منٛز 0وَس تٲنِتھ۔ بہٕ کَرٕ سٹارٹ، بہٕ لیکھٕ 100، اَتھ کَرٕ بہٕ سبٹریکٹڈ باے 1، اَتہِ کیٛاہ سا چھُ یِوان اَسہِ؟ 99۔ یہِ گوٚو گۄڈٕنیُک سٹیپ۔ اَمہِ پَتہٕ کَرٕ بہٕ یِتھَے پٲٹھۍ دوٚیِم سٹیپ، 99س کَرٕ بہٕ سبٹریکٹڈ باے 3، تَتہِ کیٛاہ سا چھُ یِوان؟ 96۔ ترٛیٚیِمِس سٹیپَس منٛز کَرٕ بہٕ کٲم، بہٕ کَرٕ 96 سبٹریکٹڈ باے 5، کیٛازِ نَمَے چھُ successive odd natural numbers started from 1۔ اَتہِ کیٛاہ سا چھُ یِوان مےٚ؟ 91۔ ژوٗرمِس سٹیپَس منٛز کَرٕ بہٕ کٲم، بہٕ کَرٕ 91س سبٹریکٹڈ باے 7 سۭتۍ، تَتہِ آو مےٚ 84۔ پٲنٛژمِس سٹیپَس منٛز کَرٕ بہٕ 84س کَرٕ بہٕ سبٹریکٹڈ باے 9۔ ییٚلہِ مےٚ 9 کوٚر سبٹریکٹڈ، تَتہِ یِوان چھُ 75۔ کیٛازِ؟ یِمو تُلہٕ ہا گۄڈٕ 14، 14 نَے 9 تہٕ 5، اَتہِ روٗد 7، گوٚو 75۔ اَمہِ پَتہٕ گوٚو شیٚیِم سٹیپ، تَتھ منٛز کَرٕ بہٕ کٲم، شیٚیِمِس سٹیپَس منٛز 75ن کَرٕ بہٕ سبٹریکٹ 11، اَتہِ کیٛاہ سا بچاو؟ 64۔ اَمہِ پَتہٕ چھُ سٔتِم سٹیپ، اَتھ منٛز کَرٕ بہٕ کٲم، بہٕ کَرٕ 64 سبٹریکٹڈ باے 13۔ ییٚلہِ مےٚ 13 اَتھ سبٹریکٹ کوٚر، اَتہِ چھُ روزان 51۔ ٲٹھمِس سٹیپَس منٛز کَرٕ بہٕ کٲم، بہٕ کَرٕ 51س سبٹریکٹ باے 15۔ ییٚلہِ مےٚ 15 سۭتۍ اَتھ سبٹریکٹ کوٚر، اَتہِ روزان چھُ 36۔ نٔیمِس سٹیپَس منٛز کَرٕ بہٕ کٲم، بہٕ کیٛاہ سا کَرٕ 36س سبٹریکٹڈ باے 17۔ ییٚلہِ مےٚ 17 کوٚر، اَتہِ روٗد 19۔ 10مِس سٹیپَس منٛز کَرٕ بہٕ کٲم، بہٕ کَرٕ 19س سبٹریکٹڈ باے 19، اَتہِ چھُ روزان 0۔ یعنی کہِ ییٚلہِ مےٚ یہِ 100 کوٚر subtracted repeatedly through successive odd natural number starts from 1، دٔہمِس سٹیپس منٛز ووتُس بہٕ زیٖروَس نِش۔ سو لہذا کرٕ بہٕ کٲم، بہٕ وَنہٕ کہِ سکویر روٗٹ آف 100 ہسا چھُ برابر آسان 10س۔ اگرے تُہۍ یژھِو کہِ تُہۍ ؤنِو کہِ أسۍ کرو اَتھ ویریفِکیشن، یہِ سوال سون چھا صحیح کِنہٕ یہِ سوال چھُ غلط، تیٚلہِ کٔرۍزیو تُہۍ کٲم، تُہۍ کٔرۍزیو 1، یا چلو أسۍ کرو ویریفِکیشن تہِ اَتھ۔ ویریفِکیشن کہِ سون سوال چھا صحیح کِنہٕ سون سوال چھُ غلط۔ بہٕ کرٕ یہِ یِمن رِپیٖٹِڈ یِم چھِ مےٚ یِم سکسیسِو آڈ نیچرل نمبرز، یِمنٕے کرٕ بہٕ ایڈ۔ 1 + 3، 1 + 3 + 5 + 7 + 9 + 11 + 13 + 15 + 17 + 19۔ This implies that، کٔرۍتو تُہۍ یَتھ ایڈ، 9 تہٕ گٔے 10، 6 گٔے 16، 16 تہٕ 5 گٔے 21 تہٕ 3 گٔے 24 تہٕ 1 گٔے 25 تہٕ 5، 25 تہٕ 9 گٔے 34، 34 تہٕ 7 گٔے 41، 5 گٔے 46، 3 گٔے 51 تہٕ 1 گٔے 50، 0۔ 1 گوٚو 0، 5 گٔے کیری، 5 تہٕ گٔے 6، 6 تہٕ گٔے 7، 7 تہٕ گٔے 8، 8 تہٕ گٔے 9، 9 تہٕ گٔے 10۔ یعنی کہِ سون سوال چھُ صحیح۔ اَسہِ یُس سکویر روٗٹ آف 100 10س برابر درٛاو، یہِ جواب چھُ صحیح۔ یِہوٚے سکویر روٗٹ آف 100 ہاوو تۄہہِ بہٕ دوٚیمہِ طریٖقہٕ، تَتھ وَنو أسۍ پرٛایم فیکٹرایزیشن میتھڈ۔ Through prime factorization method، وۄنۍ ہاوٕ بہٕ تۄہہِ یِتھ پٲٹھۍ 100، اَتھ کَرٕ بہٕ پرٛایم فیکٹرز 2، چوٗنٛکہِ ییٚتہِ چھُ وَنس ڈِجٹس پٮ۪ٹھ 0، لہذا گژھِ اَتھ دۄیہِ سۭتۍ ڈِوایڈ۔ 2 5s are 10، 2 0 is 0۔ اَمہِ پَتہٕ چھُ اَسہِ بیٚیہِ وَنس نِش یِوان چھُ اَسہِ 0، لہذا گژھِ اَتھ بیٚیہِ دۄیہِ سۭتۍ، 2 2s are 4، 2 5s are 10۔ اَمہِ پَتہٕ وٕچھتو تُہۍ، ییٚتہِ چھُ یِوان اَسہِ وَنس ڈِجٹس پٮ۪ٹھ 5۔ ییٚلہِ تۄہہِ کانٛہہ نمبر اَمہِ طریٖقہٕ، اَمہِ حِسابہٕ نظرِ گژھِ، یَتھ وَنس ڈِجٹ 5 آسہِ، اَتھ نمبرس چھُ ضروٗر تہٕ ضروٗر گژھان 5 سۭتۍ۔ یا یَتھ نمبرس لاسٹس پٮ۪ٹھ 0 آسہِ، تَتھ تہِ گژھان چھُ 5 سۭتۍ۔ بہٕ ہٮ۪کہٕ ہا یَتھ یا 5 سۭتۍ تہِ کٔرِتھ، مگر مےٚ چھُ کَرُن سٹارٹ لۄکٹہِ پرٛایم نمبرٕ پٮ۪ٹھ۔ لہذا کوٚر مےٚ تَوَے 2 سۭتۍ سٹارٹ۔ اَمہِ پَتہٕ ووتُس بہٕ یَتَتھ، بہٕ کَرٕ ہا وۄنۍ 3 سۭتۍ، چوٗنٛکہِ 3 سۭتۍ گژھِ نہٕ یَتھ کِہیٖنۍ، لہذا پیوٚو مےٚ تَوَے کَرُن 5 سۭتۍ یَتھ ڈِوایڈ۔ 5 5s are 25، 5 1s are 5۔ تُہۍ تھٲیتو نظر، 2 تہٕ 2، یہِ تہِ چھُ پرٛایم نمبرے، یہِ تہِ چھُ پرٛایم نمبرے، لہذا گوٚو تَوَے پیوٚو ناو اَتھ پرٛایم فیکٹرایزیشن method. So we write here, ییٚتہِ گوٚو 100 is equal to square root of، ییٚتہِ کیٛاہ سا گوٚو، یَتھ گژھِ پیرِنگ بَناوٕنۍ، چوٗنٛکہِ یَتھ جایہِ چھِ آسان 2، یَتھ چھِ آسان آڈ جایہِ 2، لہذا گژھِ اَمی حِساب بَناوُن پیرِنگ 2، پیرِنگ 2۔ اَتہِ گوٚو 2 multiplied by 2 multiplied by 5 multiplied by 5۔ This implies that, یا this is equal to square root of 2 square multiplied by 5 square. This implies that, یا لیکھوس is equal to square root of 2 multiplied by 5، اَتہِ گوٚو ہول سکویر یَتھ، یہِ تہِ یہِ ژھیوٚن۔ This implies that یہِ بَنیو 2 multiplied by 5 is equal to 10۔ مےٚ کیٛازِ لیوٚکھ ییٚمہِ جایہِ 2 square multiplied by 5 square، 2 ضربِ 5 raised to power whole square؟ یہِ لیوٚکھ مےٚ اَوَے کِنۍ، چوٗنٛکہِ اَسہِ نِش چھُ اَکھ فارمولا اَکھ، a b c، اگر ہسا آسہِ ہا d تہِ آسہِ ہا e تہِ آسہِ سو آن، پَتہٕ آسہِ اَتھ ریزڈ پاور n۔ اَمیُک مطلب چھُ آسان، یہِ گوٚو a raised power n، b raised power n، c raised power n dash تہِ ہٮ۪کو أسۍ لیکھِتھ۔ اَوَے کِنۍ لیوٚکھ مےٚ ییٚمہِ جایہِ یہِ یِتھ پٲٹھۍ۔ وۄنۍ نِمہٕ بہٕ اَمہِ نِش بوٚڑُے پَہنَس نمبر، تَمہِ پَتہٕ کَڑٕ بہٕ سُکیر روٗٹ۔ Square root of 1764۔ اگر بہٕ یَتھ کَڑٕ square root through repeated subtraction, یہِ چھُ، اَتھ لَگہِ واریاہ ٹایم، یہِ چھُ ٹایم کنزیوٗمِنٛگ کوسچن اَمہِ خٲطرٕ، through repeated subtraction method خٲطرٕ۔ لہذا چھُ یِتھِس کوسچنس ییٚلہِ اَسہِ سُکیر روٗٹ آسہِ کَرُن، اَتہِ کَرو أسۍ یوٗز پرٛایم فیکٹرایزیشن میتھڈ۔ وۄنۍ کَرٕ بہٕ یَتھ پرٛایم فیکٹرایزیشن میتھڈ۔ 1764، اَتھ کَرٕ بہٕ پرٛایم فیکٹٲرٕس گۄڈٕنٮ۪تھ۔ وَنسٕے جایہِ چھُ ییٚتہِ 4، لہذا اَتھ نمبرَس گژھِ ڈیفِنِٹلی دۄیہِ سۭتۍ ڈِوایڈ۔ 2، 2 8s are 16، ییٚتہِ بچاو اکھ، بنیٛاو 16، 2 8s are 16، 2 2s are 4۔ اَتہِ چھُ بیٚیہِ تۄہہِ وَنسٕے جایہِ 2، لہذا گژھِ اَتھ بیٚیہِ دۄیہِ سۭتۍ۔ 2 4s are 8، 2 4s are 8، 2 1s are 2۔ ییٚتہِ آو وَنسٕے جایہِ وۄنۍ 1، لہذا دۄیہِ سۭتۍ گوٚو رِجیکٹ، دۄیہِ سۭتۍ گژھِ نہٕ اَتھ کِہیٖنۍ۔ اَمہِ پَتہٕ کَرٕ بہٕ کٲم، بیٛاکھ چھُ پرٛایم نمبر یِوان 3، بہٕ کَرٕ وۄنۍ 3 سۭتۍ چیک۔ 3 سۭتۍ کَرٕ بہٕ یِمَن سارنٕے گۄڈٕ ایڈ۔ 4 4 گٔے 8، اَکھ گٔے 9، 9 گژھِ 3 سۭتۍ، لہذا گژھِ سۄ سٲرسٕے رقمَس 3 سۭتۍ۔ 3 1s are 3، اَتہِ بچاو اَکھ، بنیٛاو 14۔ 3 4s are 12، اَتہِ بچایہِ زٕ، بنیٛاو 21۔ 3 7s are 21۔ ییٚتہِ آو لاسٹَس پٮ۪ٹھ بیٚیہِ، یعنی کہِ یوٗنِٹ ڈِجِٹَس پٮ۪ٹھ 7، لہذا گژھِ نہٕ اَتھ دۄیہِ سۭتۍ کِہیٖنۍ۔ بہٕ کَرٕ بیٚیہِ 3 سۭتۍ چیک، کیٛازِ another prime number is 3۔ 3 گژھِ تیٚلہِ، بہٕ کَرٕ یِمَن ایڈ۔ 7 تہٕ 4 گٔے کَتھ، اَکھ گٔے 12، 12 گژھِ 3 سۭتۍ ڈِوایڈ، لہذا گژھِ اَتھ سٲرسٕے رقمَس 3 سۭتۍ ڈِوایڈ۔ 3 4s are 12، 3 9s are 27۔ اَمہِ پَتہٕ گٔے کٲم، اَتہِ آو اَسہِ وَنس ڈِجٹَس پٮ۪ٹھ 9، لہذا گژھِ نہٕ اَتھ دۄیہِ سۭتۍ تہِ کینٛہہ۔ وۄنۍ کَرٕ بہٕ 3 سۭتۍ چیک۔ ییٚلہِ بہٕ 3 سۭتۍ کَرٕ چیک، تیٚلہِ گژھِ مےٚ آسُن یِمَن دۄن ہُنٛد ایڈ، وٕچھٕ بہٕ کوٗتاہ چھُ یِوان۔ 9 تہٕ 4 گٔے 13، 13 گژھِ نہٕ 3 سۭتۍ کِہیٖنۍ، لہذا گژھِ نہٕ اَتھ سٲرسٕے رقمَس 3 سۭتۍ کِہیٖنۍ۔ 4 سۭتۍ تہِ گژھِ نہٕ کِہیٖنۍ، کیٛازِ تیٚلہِ گوٚژھ دۄنوَے رقم 4 سۭتۍ گژھُن۔ 5 سۭتۍ تہِ گژھِ نہٕ کِہیٖنۍ، تیٚلہِ گوٚژھ آسُن یَتھ وَنسٕے ڈِجٹَس نِش 5 یا گوٚژھ 0 آسُن۔ 6 سۭتۍ گژھِ نہٕ کِہیٖنۍ، کیٛازِ اَتھ ییٚلہِ نہٕ دۄیہِ سۭتۍ گوٚو کِہیٖنۍ، 3 سۭتۍ گوٚژھ نہٕ کِہیٖنۍ، 6 سۭتۍ تہِ گژھِ نہٕ کِہیٖنۍ۔ اَمہِ پَتہٕ ووتُس بہٕ 7 نِش۔ 7 7s are 49، 7 1s are 7۔ وۄنۍ تھٲیتو تُہۍ یِمن نمبرن پٮ۪ٹھ نظر۔ ییٚتہِ 2 تہِ چھُ پرٛایم نمبر، 3 تہِ چھُ پرٛایم نمبر، 7 تہِ چھُ پرٛایم نمبر۔ اَوَے کِنۍ پیوٚو ناو یَتھ پرٛایم فیکٹرایزیشن میتھڈ۔ مگر یاد تھٲیزیو، ییٚلہِ تُہۍ سُکیر روٗٹ آسہِ کَڑُن کُنہِ تہِ نمبرُک، تیٚلہِ گژھِ یِمن پرٛایم فیکٹرن، یِمن گژھِ کَرٕنۍ کٲم، یِمن گژھِ پیَرِنٛگ کَرٕنۍ، پِیَر گژھن بَناوٕنۍ۔ پِیَر چھِ اَمہِ موٗجوٗب یِوان بَناونہٕ، چوٗنٛکہِ یُس یہِ سُکیر روٗٹ چھُ، یَتھ روٗٹَس چھُ ویلیوٗ آسان 1/2۔ اَوَے کِنۍ پیٚوان چھُ اَسہِ کَڑُن اَتھ ضروٗر تہٕ ضروٗر، یِم پیٲرٕس پیٚوان بَناوٕنۍ۔ This implies that بہٕ لیکھٕ وۄنۍ یہِ square root of 1765 is equal to, یا this implies that square root of 1605 گوٚو 2، اکھ پِیَر، زٕ پِیَر، ترٛےٚ pair, 2 square multiplied by 3 square multiplied by 7 square۔ یہِ گوٚو برابر، this implies that square root of 2 ضربِ 3 ضربِ 7 ہول سُکیر۔ یہِ تہِ روٗٹ تہٕ 2 ژھیوٚن، اَتہِ درٛاو اَسہِ جواب is equal to 2 ضربِ 3 multiplied by 7 is equal to 2 3s are 6, 6 7s are 42 درٛاو answer. So square root of 1764 is equal to 42. Class 8th تھایہِ خیال، ایٚگزرسایز 6.3، کوسچن نمبر 3 تہٕ 4، یِم کٔرۍزیو، یہِ چھو تۄہہِ خٲطرٕ وۄنۍ ہوم ؤرٕک، لہذا گژھِ کَرٕنۍ کٲم، یِمَن کوسچنَن کٔرۍزیو بھرپوٗر پرٛیکٹِس۔ وما علینا الا البلاغ المبین۔